لوٗکو کٔرۍ علوٗم حٲصِل، دیٖنٕکۍ علوٗم کٔرِکھ حٲصِل، مگر علوٗم حٲصِل گژھنہٕ پتہٕ تہِ گٔے نہٕ تِمن سۄ زندگی حٲصِل کینٛہہ، یُس زن دیٖن یژھان چھُ، تِتھ پٲٹھۍ گٔژھۍ تِم کیٛاہ پکٕنۍ۔ توے چھُ اتھ پٮ۪ٹھ غور کرُن، کیٛازِ أسۍ چھِنہٕ آمٕتۍ دُنیاہس منٛز صرف بتہٕ کھیٚنے کینٛہہ، أسۍ چھِنہٕ دُنیاہس منٛز آمٕتۍ صرف پرنہِ تہٕ کرنے کینٛہہ، أسۍ چھِنہٕ آمٕتۍ صرف ڈاکٹر تہٕ انجینئر بننے کینٛہہ۔ اگر تیُتُے یوت آسہِ ہے، تیٚلہِ اوس نہٕ أکِس ڈاکٹرس تہٕ انجینئرس ضروٗرت کِہیٖنۍ پتہٕ۔ مگر تس تہِ چھِ وٕچھان، تس تہِ چھِ پانٛژن وقتن اذان گژھان، تس تہِ چھِ سجدٕ پٮ۪وان رۄبس پننِس برونٛہہ کنہِ کرُن۔ یہِ چھِ اکھ ضروٗرت سٲنۍ، یِم چیٖز چھِ ضروٗرت سٲنۍ۔ مگر دیٖن یُس چھُ، ٲخرت چھِ، یہِ چھُ سون کیٛاہ مقصد؟ یہِ چھُ سون مقصد۔ یہِ مقصد مہ مٔشرٲیِو۔ ییٚلہِ اِنسان چھُنہ سَنان، اگر دِلہٕ پٮ۪ٹھ تُہۍ وٕچھِو واقعی حقیٖقت کَتھ، دِلہٕ پٮ۪ٹھ، سُہ گوٚو یی کہِ یِتھ پٲٹھۍ رسول اللہ صٲبن فرمومُت چھُ، اَتھ گژھِ، یُتھُے اِنسان مَرِ، أمِس یِن ملک مرنہٕ وِزِ، أمِس قبرِ منٛز پیٚیہِ أمِس سامنہٕ یِتھ پٲٹھۍ، برابر گژھِ بعینی یِتھَے پٲٹھۍ۔ بعینی گژھِ یِتھَے پٲٹھۍ۔ چھُ دھوکہٕ أمِس اوٚتن شیطان دِوان کہِ ہے، کَتہِ گوٚو، ہُہ کیٛاہ گوٚو، یہِ کیٛاہ گوٚو؟ یہِ نا کہانی بھائی میرے کینٛہہ، یہِ چھِنہٕ کہانی کینٛہہ۔ اگر یہِ کہانی ٲس، تیٚلہِ کانٛہہ مانہِ ہے یا نہٕ مانہِ ہے۔ یہِ چھِ اکھ سۄ حقیٖقت، ییٚمہِ خٲطرٕ اللہ تعالیٰ ہن رسول صلی اللہ علیہ وسلم سوٗز۔ صحابو یوٗتاہ مشقت ژٔٹ، سُہ کَمہِ خٲطرٕ ژٔٹٕکھ؟ سُہ کَمہِ خٲطرٕ ژٔٹ تیٚلہِ؟ تیٚلہِ کَتھ چھِ تیٚلہِ سٲری دُنیاہَس منٛز عٲش یژھان، تِمو کوٚت ژٔٹ مشقت؟ تِکیٛازِ تِمن ٲس پتہ، یہِ خٲر یُس چھُ، یہِ خٲر گوٚژھ باقین تام تہِ واتُن۔ یہِ خٲر گٔژھۍ باقی قبوٗل کرٕنۍ۔ تِمن ٲس دگ سٲنۍ تہِ۔ یِمن گٔژھ، اگر أسۍ ییٚتہِ آسو یِتھے پٲٹھۍ، أسۍ آسو غیر مسلم تیٚلہِ؟ تیٚلہِ اگر کوتاہ تہِ ترقی یافتہٕ ژٕ آسہٕ، اگر کوتاہ تہِ مزٕدار آسہٕ، مگر ٲخٕر کار اوس ژےٚ نارس منٛز ابداً ابدا دزُن۔ وۄنۍ اگر اللہ تعالیٰ ہن امہِ نِش بچٲے أسۍ، امہِ نارٕ نِش، امیُک شُکُر کوتاہ گژھِ اَسہِ کرُن؟ کران چھا أسۍ؟ امیُک شُکُر گوٚژھ آسُن۔ توے چھُ حدیث منٛز آمُت یہِ کہِ یُس یہِ مومِن آسان چھُ، دیٖن نِش پھیرِ یہِ اوکُن یوکُن، یہِ چھُنہٕ أمِس برداشت کینٛہہ۔ یہِ چھُ أمِس باسان سہل کمہِ کھۄتہٕ، یعنی اگر یہِ چھُ باسان مُشکِل أمِس امہِ کھۄتہٕ کہِ اگر نارس چھِ وۄٹھ ژھٕنۍ۔ نارس وۄٹھ ژھٕنٕنۍ چھِ أمِس آسان۔ اگر یہِ نارس دی وۄٹھ دُنیاہس منٛز، یہِ چھُ آسان، مگر ایٖمان نِش پھیرُن چھُنہٕ أمِس باسان، دَپان، نہ، یہِ گژھِ نہٕ گژھُن کینٛہہ۔ کیٛاہ أمِس چھُ ایٖمان ٹوٹھ گژھان؟ ییٚمِس ایٖمان ٹوٹھ، ییٚمِس رۄب پَنُن ٹوٹھ گژھِ، تٔمِس گژھِ ایٖمان تہِ لازمن کیٛاہ؟ ٹوٹھ۔ أسۍ چھِ وٕنکیٚنَس لۄکٕٹۍ، أسۍ ہٮ۪کو کٔرِتھ کینٛہہ، وٕنہِ چھِ مُمکِن، وٕنہِ چھِ مُمکِن، دیٖن ہٮ۪کو أسۍ پَکنٲیِتھ، أسۍ ہٮ۪کو پٔکِتھ، أسۍ ہٮ۪کو کٔرِتھ، أسۍ ہٮ۪کو پنٛنِس رۄبَس نٮ۪مازَن منٛز، سجدَن منٛز مٔنٛگِتھ پنٛنِس رۄبَس۔ أسۍ چھِ لۄکٕٹۍ وٕنہِ۔ لۄکٕٹۍ مُراد گوٚو کہِ اَسہِ چھِ وٕنہِ تہِ أچھ یَلَے۔ اگر یِم أچھ بنٛد گٔے کُنہِ ساتہٕ، تیٚلہِ موقعہٕ مۄکلیو۔ تَمہِ ساتہٕ چھِ موقعہٕ مۄکلان۔ توے چھِ اللہ تعالیٰ دِیِن توفیٖق مےٚ تہِ، تۄہہِ تہِ، ہر مُسلمانَس، اَسہِ دِیِن توفیٖق کہِ أسۍ پَکو دیٖنَس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ مدد اَتھ اَندَر، تہٕ اللہ تعالیٰ دِیِن اَسہِ توفیٖق، کیٛازِ کہِ علمَس سۭتۍ سۭتۍ عملہِ ہُنٛد توفیٖق دیُن، یہِ چھُ اللہ تعالیٰ سُنٛد انعام۔ أسۍ چھِ اللہ تعالیٰ ہَس منٛگان کہِ اَسہِ کَر ییٚمہِ ییٚتٮ۪ن یِنہٕ سۭتۍ، یُس یہِ علم پَران چھِ أسۍ کَمٕے زیادَے، کَم قلیٖل، تہٕ اللہ تعالیٰ گوٚژھ اَمہِ ذٔریعہٕ اَسہِ جنتٕچ وَتھ آسان کَرُن۔